یِمن یِمن نکاح کٔرِتھ، نکاح ونان، نکاحس منٛز چھُ سکوٗن، اطمینان تہٕ آرام۔ تَلہٕ حظ، یِمن یِمن ییٚتہِ لَسجن نکاح کٔرِتھ چھُ، تۄہہِ چھُوا سارنٕے سکوٗن؟ سکوٗن چھا؟ ہے، لَسجنہٕ کیٛاہ چھِ خاموشی؟ سکوٗن چھا؟ الحمدللہ۔ ییٚمِس ییٚمِس سکوٗن چھُ، سُہ ؤنۍزیو الحمد۔ أڑۍ چھِ مےٚ وَنان، ہے، انشاءاللہ حظ چھُ سکوٗنٕے۔ ہے، یہِ سُہ معنی گوٚو کیٛاہ؟ اہن حظ، رۄب ییٚلہِ ویٚژھِ تیٚلہِ آسہِ سکوٗنٕے، نَتہٕ چھُ ناو یَپاری۔ نہ، تہِ گژھِ نہٕ آسُن کینٛہہ۔ نکاح چھُ واقعی سکوٗن، تیٚلہِ چھُ مگر سکوٗن سان زندگی گُزارٕنۍ۔ بہٕ چھُس، تۄہہِ ما آسِوٕ سوشل میٖڈیا تھرٛوٗ بوٗزمُت، پٔتمہِ لٹہِ تہِ پوٚر مےٚ خطبہ نکاح۔ مےٚ چھُ عادت، بہٕ چھُس لوٗکن سۭتۍ ہم کلام گژھان۔ مےٚ یُتھُے اتھ مجمس منٛز ووٚن، تِکیازِ یہِ تہِ اوس ٹینٹسٕے منٛز نکاح، مگر ٹینٹس اوس یِمو منٛزباگ ترٛوومُت پردٕ۔ پردس ہُمہِ اندٕ آسہٕ مستوٗرات، ییٚمہِ اندٕ کٕم ٲسۍ؟ مرد۔ ٹینٹ اوس فُل۔ مےٚ ووٚن اتھ سٲرسٕے ٹینٹس منٛز مردن، مےٚ دوٚپُس، ہے، تۄہہِ چھُوا سکوٗن؟ مےٚ چھُ بوٚڑ، سُہ چھُ میادُک ڈاکٹر، وۄنۍ ہٮ۪مہٕ نہٕ بہٕ ناو کینٛہہ، نتہٕ یی مےٚ صُبحس سُہ گرٕ۔ یہِ حظ یہِ، یُس یہِ ڈاکٹر چھُ، میادُک ڈاکٹر، بڑٕ عظیٖم ڈاکٹر، یہِ چھُ مےٚ یتھ جایہِ بِہِتھ۔ یُتھُے مےٚ ووٚن نا مردن، تۄہہِ چھُوا سکوٗن؟ ڈاکٹر صٲبن ووٚن، دوٚپُن، کمٕے پہم چھُ۔ کیٛاہ ووٚنُن؟ دوٚپُن، کمٕے پہم۔ أمۍ سٕنٛز آواز درٛاے مایکہِ مٔنٛزۍ۔ اپارِ ٲس أمِس کۄس بوزان؟ گرٕ واجِنۍ۔ مےٚ دوٚپمَس، ڈاکٹر صٲب، یہِ چھِ ژےٚ تہٕ بیٚیہِ چانہِ خاندارنہِ، مےٚ وٲلۍ زَن ژٕ اتھ منٛز کینٛہہ۔ کُنہِ ساتن چھُ انسان دپان، حظ، أسۍ ہے نکاح کران اطمینان موٗجوٗب، سکوٗن موٗجوٗب، یہِ سکوٗن گژھان کوٚت؟ یہِ اطمینان تہٕ چین کیازِ راوان 10 دۄہہِ بعد؟ یہِ کیازِ گژھان رٮ۪تھ بعد غٲبٕے؟ یِمن دۄن بٲژن کیازِ گژھان لڑٲے 7 دۄہہِ بعد، رٮ۪تھ بعد، 2 رٮ۪تۍ بعد چھِ شکایت یِوان، دپان، نہ حظ، زٕ بٲژ چھِ پانہٕ ؤنۍ لڑنٕچ کوٗشش کران۔ نکاح چھُ سکوٗن۔ یہِ سکوٗن اوس دِلہِ مُبارکس عطا کوٚرمُت حضرت اللہ جل شانہ محمد رسول اللہ۔ سُہ کۄس؟ تِمن ٲس گرٕ واجِنۍ حضرت عائشہ صدیقہ رضی اللہ عنہا۔ تِمن دۄن بٲژن کیُتھ سکوٗن اوس۔ اگر سانٮ۪ن ہمشیرن، اگر سانٮ۪ن یِمن بچین تہِ حضرت عائشہ سُنٛد ہیوٗ کردار آسہِ، خدیجۃ الکبریٰ سُنٛد ہیوٗ کردار آسہِ، حضرت حفصہ سُنٛد ہیوٗ کردار آسہِ، یِمن تہِ کرِ سکوٗن عطا حضرت اللہ جل شانہ۔ کائناتُک رب کٔرِن یِمن دۄن بچن تہِ عطا، أمِس سانہِ ہمشیرس تہِ کٔرِن سکوٗنٕچ زندگی عطا۔ قال النبي صلى الله عليه وسلم: يا معشر الشباب، من استطاع منكم الباءة فليتزوج، فإنه أغض للبصر وأحصن للفرج، أو كما قال عليه الصلاة والتسليم. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدني علما. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد، وبارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. ربنا هب لنا من أزواجنا وذرياتنا قرة أعين واجعلنا للمتقين إماما. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين. آمين يا رب العالمين. شروعس اندر چھُ تمام قٕسمٕکۍ حمد، ثنا تہٕ شُکر شوٗبان تہٕ زیبان وحدہ لا شریٖکس، ییٚمۍ وحدہ لا شریٖک رب ذوالجلالن تُہۍ تہٕ أسۍ یتھ مجلس منٛز پانہٕ ؤنۍ یِکوَٹَے جمع کٔرۍ، تہٕ اللہ تعالیٰ کٔرِن سون جمع گژھُن پننہِ دربارُک قبوٗل۔ درود و سلام یِہٕنٛز لاتعداد ٲسِن محمد رسول اللہ صلی اللہ علیہ وسلم ہن پٮ۪ٹھ، یِمو یتھ اُمتس تام یہِ دینِ اسلام، یہِ دینِ مبین واتنوو۔ حمد و ثنا تہٕ درود و سلام پتہٕ نکاح مجلس چھُ وٕنکیٚنس بعد از نمازِ مغرب۔ انتہٲئی خوشی چھِ کہِ یوٗتاہ طویل سفر کرنہٕ پتہٕ چھِ سٲنۍ مہمان وقتِ مقررس پٮ۪ٹھ حٲضِر۔ یِتھے پٲٹھۍ دِیٖنکھ مزید تہِ وقتس قدر کرنُک توفیق رب ذوالجلال۔ کوٗشِش کرو أسۍ یتھ مجلس منٛز یِمن 10-20 منٹن کہِ یتھ نکاحس گوٚژھ اللہ تعالیٰ کامیٲبی عطا کرُن۔ وُنِس تام بوٗز کٲشرٮ۪و واریاہ۔ دیٖن تہِ چھُ از مساجدن منٛز، مدارسن منٛز، اِوٕن گلین کوچن منٛز چھُ از دیٖنی دیٖن یِوان بوزناونہٕ۔ سُہ دیٖن بوزناونس منٛز تِم بوزناون وٲلۍ کتھ حدس تام چھِ صحیح، سُہ چھُ زانان حضرت اللہ جل شان۔ مگر من جملہٕ ونو، پرٛٮ۪تھ اکھ چھُ پننہِ طریٖقہٕ دیٖنچی کٲم کران۔ مگر دیٖنس چھِ تٔتھۍ کامیٲبی۔ سُے دیٖن چھُ قابلِ قبوٗل، تٔتھۍ دیٖنس دی اللہ تعالیٰ موٚزوٗرۍ، یُس دیٖن ہوو، یتھ دیٖنس رہبری کٔر محمد رسول اللہ۔ دُنیہٕکۍ تمام علماء، لوٗکھ، تِم روٗدۍ سٲری سایڈس، ییٚلہِ فرمانِ مقدس آسہِ محمد رسول اللہ۔ نکاح عظیٖم نعمتن منٛز چھِ بٔڑ نعمت یہِ نکاح۔ مگر کاش کہِ وقتہٕ کِس مُسلمانس تگہِ ہا یہِ پنُن رشتہٕ پرزناوُن۔ نکاح کوٚر واریاہو سنت زٲنِتھ، عبادت زٲنِتھ، مگر کٔرۍ نہٕ تِم اللہ تعالیٰ ہن کامیاب کینٛہہ۔ ٲخٕر کامیٲبی کتھ منٛز ٲس؟ یتھ مجمس منٛز ییٖتیٛاہ تُہۍ افراد بِہِتھ چھِو، أسۍ چھِ سٲری أکِس دٲیرس منٛز دٲخل۔ یتھ دایرس رب ذوالجلال چھُ فرماوان، یا ایھا الذین آمنوا، اے ایمان انن والیو، نکاح کرن وٲلِس رب فرماوان، گۄڈٕ أنۍزِ ایمان، ادٕ کٔرۍزِ نکاح۔ نماز پرن وٲلِس رب فرماوان، نماز پرنہٕ برونٛٹھ أژۍزِ یتھ دٲیرس منٛز یتھ ربن فرمووُے، یا ایھا الذین آمنوا۔ نکاح چھُ عبادت۔ یِمن عباداتن منٛز گژھِ اسہِ زیادٕ پہم خوف آسُن، زیادٕ پہم ڈر آسُن، زیادٕ پہم لگاو آسُن ذات ذوالجلال حضرت اللہ۔ کامیٲبی عطا کرن واجِنۍ چھِ سۄے ذات۔ سانٮ۪ن مُشکِلن حل کڑن واجِنۍ سۄے ذات۔ سٲنِس رزقس برکت کرن واجِنۍ سۄے ذات۔ بے اولادن اولاد سوزن واجِنۍ سۄے ذات۔ کُنہِ تہِ مُشکِلس تہٕ پریشٲنی منٛز کڑنہٕ خٲطرٕ چھِ سۄے ذات۔ ییٚلہِ رجوع کرکھ، ییٚلہِ زارٕ پار کرکھ، ییٚلہِ منٛگکھ، منٛگزِ بس وحدہ لا شریکس، اللہ تعالیٰ دِیہِ کامیٲبی۔ وۄنۍ چھُ یہِ نکاح، یہِ چھُ سٲرٕے عبادت۔ کانٛہہ عادت چھُنہٕ یہِ اَسہِ کٲشرٮ۪ن ہُنٛد کینٛہہ، بلکہِ چھُ عبادت۔ اللہ تعالیٰ چھُ فرماوان، وَلَقَدْ أَرْسَلْنَا رُسُلًا مِّن قَبْلِكَ أَزْوَاجًا وَذُرِّيَّةً۔ یا رسول اللہ صلی اللہ علیہ وسلم، تۄہہِ برونٛٹھ تہِ سوٗزۍ اَسہِ واریاہ رسول، تِمن تہِ سوز اَسہِ گرٕ واجنہِ، اولاد وغیرہ۔ پیغمبر کریم صلی اللہ علیہ وسلم ہوو اُمتس، مےٚ کوٚرا نکاح کِنہٕ نہٕ؟ اولاد تہِ دِتِس رب ذوالجلال۔ صحابہ کرامو کوٚر نکاح، تابعینو کوٚر نکاح، اتباع التابعینو کوٚر نکاح، اور وقتٕکۍ مسلمان تہِ چھِ نکاح کران۔ یہِ نکاح چھُ اصالتاً۔ کیٛاہ چھُ؟ یہِ چھُ اصالتاً۔ اصالتاً معنی گوٚو ییٚمِس نکاح، محترم جاوید صٲب تہِ حض، سجاد صٲب، یہِ چھُ موجود۔ اور سٲنۍ ہمشیر تہِ آسہِ بوزان۔ بوزان چھا؟ اصالتاً نکاح گوٚو نہٕ قطعی یُس اسہِ سمجھ۔ چھِنہ آز کل واریاہ کٲشِرۍ، دراصل یِمن چھُ سیریلن ہُنٛد اثر گوٚمُت کٲفی، ڈرامہ بٲزی ہُنٛد اثر گوٚمُت کٲفی، یِہوے چھُ وجہ۔ سانٮ۪ن نکاحن چھُ، اللہ بچٲیِن، دۄہ کھۄتہٕ دۄہ زوال۔ رشتس منٛز چھِ 7 دۄہ بعد بگاڑ، 7 دۄہ بعد۔ یوٗتاہ طویل سفر کٔرِتھ آز آسیو تۄہہِ گوٚمُت گٔنڈمٕتِس ؤری، 6 رٮ۪تھ، 7 رٮ۪تھ، 2 ؤری، مگر مقصد چھُنہ یِہوٚے کہِ اللہ تعالیٰ گوٚژھ سانہِ کورِ کرُن أمسٕے بچس سۭتۍ آباد۔ ٲخٕر آبٲدی میلہِ کتھ منٛز؟ رٕژر میلہِ کتھ منٛز؟ خوشی تہٕ سکوٗن میلہِ کتھ منٛز؟ سُہ چھُ بس اللہ تعالیٰ سُنٛد دیٖن۔ ییٚتہِ سمجھ اسہِ اصالتاً نکاح گوٚو، لڑکی تھاوون أسۍ یتھ کُرسی پٮ۪ٹھ تہٕ لڑکہٕ تھاووس بٕتھِ کَنٮ۪تھ کتھ؟ بیٚیِس کُرسی پٮ۪ٹھ۔ منٛزباگ چھُ یِمن تراوان تِم، کیٛاہ تراوان؟ ہے، تُہۍ نے چھِو نہٕ کتھٕے کران۔ پوشہِ مال چھُ پردٕ، یہِ کُس ونان پردٕ؟ اگر پردٕ آسہِ، سُے گوٚو نورٌ علیٰ نور۔ یِتھ پٲٹھۍ سٲنۍ بچی چھِ وٕنکیٚنس پردس آیہِ، أسۍ چھا بچی وٕچھان؟ اَسہِ چھا بچی پٮ۪ٹھ نظر؟ یہِ چھُ پردٕ۔ اس کو پردہ بولتے ہیں۔ سُہ چھُنہٕ پردٕ کینٛہہ۔ یِمن کورِ مالٮ۪ن پزِ تھاوُن یاد، یہِ چھُنہٕ پردٕ کینٛہہ۔ یِمن کورٮ۪ن ہٕنٛدٮ۪ن باین پزِ تھاوُن یاد، یہِ چھُنہٕ پردٕ کینٛہہ۔ لڑکہٕ تھاوان بٕتھِ کَنٮ۪تھ، کوٗر تھاوہس بٕتھِ کَنٮ۪تھ، منٛزباگ تراوکھ تِم پوشہِ مال، یہِ چھُ سورُے ڈرامہ قٕصہٕ، بس، بیٚیہِ چھُنہٕ یہِ دیٖن کینٛہہ۔ اور اگر یتھ نکاحس منٛز، اللہ بچٲیِن، سُہ کیفیت آسہِ ہے، ممکن چھُ، مےٚ چھِ وُنہِ گٲڑۍ گرمٕے، سُہ چھُ گژھِ جلدی مےٚ سٹارٹ، نہ، بہٕ نیرٕ ہا واپس، نتہٕ ونہٕ ہا بہٕ ییٚمِس کورِ مٲلِس، نہ حظ، یہِ نہ حظ چھُنہٕ صحیح کینٛہہ۔ ییٚلہِ یِہوٚے وبال آسہِ نکاحن منٛز ژوٚن، وۄنۍ کرِ اَسہِ رۄب کامیاب کِنہٕ ناکام؟ رۄب دی ناکٲمی۔ یہِ کۭژاہ بے غیرتی چھِ۔ یہِ سٲنۍ ہمشیر چھِ اژان 50 مردن منٛز، 50 مردن منٛز چھِ یہِ سٲنۍ بیٚنہِ اژان۔ مگر أمِس انن وٲلۍ چھِ أمۍ سٕنٛدی اقارب تہٕ رشتہٕ دار، مول تہِ آسٮ۪س، بوے تہِ آسٮ۪س، یہ تو بے غیرتی ہے۔ کہتا ہوں وہی بات، سمجھتا ہوں جسے حق۔ اگر یتھ مجمس منٛز کینٛہہ ناراض گژھِ، مےٚ چھُنہٕ کانٛہہ غم تہٕ فکر۔ اسہِ گژھِ رٲضۍ گژھُن بس وحدہ لا شریک۔ اللہ تعالیٰ دی کامیٲبی۔ اور أمِس اتھ 50 نفرن منٛز، یِم چھا محرم آسان أمِس کِنہٕ غٲر محرم؟ کیٛاہ چھِس؟ غٲر محرم۔ چھا منٲسِب؟ چھا منٲسِب؟ یہِ سٲنۍ موج، یہِ سٲنۍ ہمشیر، یہِ سٲنۍ بچی، یہِ چھِ برابر تالہِ پٮ۪ٹھ کھۄرٕ نٮ۪ٹھس تام پردے پردٕ۔ مگر امہِ دۄہ تہِ چھِنہٕ أسۍ یہِ بچی پردٕ تٔلۍ انان، مگر پردٕ چھُس نہٕ آسان۔ پانٛژھ شےٚ کورِ چھِ آسان سُہ پیٚٹھۍ کِنۍ نہ سُہ ژادر رٔٹِتھ، زن چھِ یِمن باسان أتھۍ ژادرِ منٛز چھِ کامیٲبی۔ نہ، سورُے کھیل، سورُے تماشہٕ۔ میانیو عزیزو، اگر یتھ نکاحس منٛز تۄہہِ کامیاب گژھُن چھُ، تیٚلہِ فرمو محمد رسول اللہ صلی اللہ علیہ وسلم، فرموکھ نکاح کٔرۍزیو، مگر نیت تھٲیزیو پننہِ جایہِ۔ تُہۍ گٔژھِو پننہِ جایہِ آسٕنۍ دۄنوَے فریق، کفارہ تہِ تہٕ لسجن تہِ۔ تُہۍ گٔژھِو مخلص آسٕنۍ، تۄہہِ گژھِ نیت آسٕنۍ صحیح۔ ییٚلہِ دۄن خاندانن نیت صحیح آسہِ، یِمن بچن کرِ آباد حضرت اللہ جل شانہ۔ بہٕ اوسُس وُنی نٔٹۍ پورِ ونان، رۄخصتی چھِنہ وُنی، تی حظ؟ وٕنکیٚنس نیرِ سٲنۍ ہمشیر، کایناتُک رۄب کٔرنس أمۍ سٕے سۭتۍ آباد۔ یِمو کالہٕ پٮ۪ٹھ تہٕ آز دۄہس سال کھیوٚن اوس، تِمو مۄکلو کھٮ۪تھ۔ یوٚتَس چھُ محترم عبدالرشید صٲب، یِمن یِمو دعوت کٔرمٕژ ٲس، تِم چھا سٲری ییٚتٮ۪ن کِنہٕ تِم درٛاے؟ تی حظ؟ دٔپِو تُہۍ اکثریت، اکثریت درٛاے۔ یِمن راتہٕ پٮ۪ٹھ کھیل تماش کرُن اوس، تِمو تہِ کوٚر۔ مگر وۄنۍ چھُ سوال، ییٚمِس سٲنِس سجاد صٲبس اور أمِس سانہِ ہمشیرس، یِمن چھُ وۄنۍ پنٕنۍ کامیٲبی تلاش کرٕنۍ۔ لُکھ دِن نہٕ کامیٲبی کینٛہہ۔ لُکھ چھِ زوال اننس پٮ۪ٹھ۔ لٹر مستی کرن وٲلۍ چھِ لٹر مستی کرنس پٮ۪ٹھ۔ مگر اصل بھگتُن یُس چھُ، سُہ چھُ پتہٕ پٮ۪وان یِمن دۄن بچن۔ نبی رحمت صلی اللہ علیہ وسلم فرمو، "اذا تزوج العبد فقد استکمل نصف الدین۔" ییٚلہِ بندٕ نکاح چھُ کران، أمۍ سُنٛد نصف دیٖن چھُ مکمل گژھان۔ وۄنۍ کمہِ موٗجوٗب گژھن سٲنۍ یِم بچہٕ تہٕ بچی نکاح کرنہِ؟ تاکہِ سٲنِس دیٖنس کرِ برکت پروردگار۔ نکاح چھُ رۄب سُنٛد حُکم، پیغمبر کریم سُنٛد طریٖق علیہ الصلوۃ والسلام۔ نکاح چھُنہٕ عادت کینٛہہ، بلکہِ یہِ کیٛاہ چھُ؟ یہِ چھِ عبادت۔ اور عبادت چھِنہٕ تیٖتِس کالس صحیح، ییٖتِس کالس نہٕ عبادتس منٛز گۄڈٕ نیت آسہِ۔ أسۍ چھِ اَمے موٗجوٗب وٕنکیٚنس یتھ مجمس منٛز کھڑا، اعلانن چھِ یہِ نکاح سپدان۔ کُنہِ چھُنہٕ یہِ ژوٗرِ یہِ نکاح۔ اور نبی صلی اللہ علیہ وسلمو فرموو تہِ، ییٚلہِ نکاح کٔرِو، سُہ گژھِ آسُن علی الاعلان۔ ژوٗرِ پٲٹھۍ یِم نکاح کرن، سُہ چھُنہٕ جٲیز۔ پتہٕ آسن أڑۍ دِوان فیس بُکس، "اسہِ کوٚر پانے، أسۍ چھِ گرِکٮ۪ن ونان، اسہِ مت ستٲیتو۔" نبی رحمت صلی اللہ علیہ وسلمو فرموو، أمِس کورِ ہُنٛد نکاح چھُنہٕ أمۍ سٕنٛدِس مٲلۍ سٕنٛدِ اجازتہٕ ورٲے گژھٲنی۔ اگر مول زندٕ آسٮ۪س، لا نکاح الا بولی و شاہد عدل۔ بیٚیہِ گژھن کٔژ گواہ آسٕنۍ؟ کٔژ گواہ؟ لڑکی تہِ گژھن زٕ گواہ آسٕنۍ، أمِس لڑکس تہِ گژھن زٕ گواہ آسٕنۍ۔ یوٚتُتھ چھُ لڑکہٕ پانے، أمِس چھُنہٕ وکیل سُنٛد ضروٗرت کینٛہہ۔ البتہ ہمشیرس سٲنِس، أمِس چھُ مول ولی، برابر چھِ أسۍ دیٖنہٕ مطابق پکان۔ تِکیازِ فاطمۃ الزہرا یُتھُے نکاح کوٚرُکھ حضرت علی صٲبس سۭتۍ رضی اللہ عنہ، فاطمۃ الزہراہس اوس ولی پنُن باب صٲب محمد رسول اللہ۔ ییٚتہِ چھِ أسۍ کُنہِ ساتہٕ ونان، ہے، کتہِ ہُہ أمِس کورِ یہِ والد صٲب کتہِ؟ دپان، سُہ حض چھُ وُرِ پٮ۪ٹھ بِہِتھ۔ اچھا، وکیل کُس؟ دپان، وکیل حض چھُنہٕ ییٚکیٛاہ ییٚتی۔ أڑۍ نکاح کاکد چھِ تِم آسان، تتھ چھُ لیکھُن آسان باضٲبطہٕ، یہِ وکیل کیٛاہ واتہِ أمِس بچی؟ سُہ وقت مۄکلیو وۄنۍ۔ اسہِ تمام لوٗکن چھُ گژھُن حساس، بیدار۔ برونٛٹھ کال تہِ اوس اسہِ اکہِ طریقہٕ نکاح سپدان، مگر آز چھُ نالیج، آز چھُ علم، رسم و رواجن پٮ۪ٹھ چھُنہٕ نکاح سپدان کینٛہہ۔ ییٚلہِ أمِس مٲلِس یی وننہٕ، کتہِ حض چھُکھ؟ دپان، مےٚ حض چھُ وکیل تھوٚومُت بدل۔ وۄنۍ چھُنہ لیکھُن کاکدس، یہِ کیٛاہ واتہِ أمِس؟ ییٚلہِ مےٚ اَکہِ ساتہٕ وکیلس پرُژھ، کیٛاہ حض واتکھ أمِس؟ اکثر چھِ سٲری ونان، ہتہٕ حض، یہِ چھِ مےٚ بچی، مٲنِو، چھِنہ؟ بہٕ حض چھُس أمِس مٲلِس برابر۔ سُہ بامبریو یُتھ مجلس منٛز، سُہ چھُ ونان مےٚ تورٕ، دوٚپُن، مان حض مولوی صٲب، بہٕ چھُس أمِس پیٚترٕے۔ مےٚ دوٚپُس، وۄنۍ چھُ مےٚ اتھ اردو کرُن، تِکیازِ مےٚ چھُنہ لیکھُن کٲشِر پٲٹھۍ، مےٚ لیکھ، مان حض، بہٕ چھُس أمِس پیٚترٕے۔ یہِ ما مانہِ کاکُد؟ ییٚمہِ ساتہٕ مےٚ أمِس ووٚن، ژٕ وَن برابر، ژٕ کیٛاہ واتکھ أمِس کورِ؟ بیٚیہِ کیٛاہ چھُے کورِ ناو؟ دوٚپُن، بہٕ حض کرٕ کنفرم۔ ہاں؟ یا تہِ چھُ یِمو سمجھمُت نکاح چھُ عادت، وَلہٕ رسما چھُ تہٕ کرو، مولوی صٲب یی أکِس دۄن مِنٹن تہٕ مۄکلاوو کٲم۔ یہِ چھُ عبادت، یہِ چھُ یِہنٛدِ زندگی ہُنٛد سوال۔ یہِ پرٛژھ ییٚمِس مٲلِس، ییٚمِس کورِ مٲلِس، یہِ کوٗر پنٕنۍ وٕنکیٚنس رۄخصت کرنس منٛز کۭژاہ غم تہٕ فِکر آسہِ أمِس۔ مگر أسۍ چھِ یِمنٕے کورٮ۪ن سۭتۍ چھِ أسۍ کران یِہوٚے کھیل تماشہٕ۔ ییٚلہِ مےٚ أمِس ووٚن، کورِ کیٛاہ چھُ ناو، دوٚپُن، بہٕ کرٕ معلوٗم۔ مےٚ توٚر أتی فِکرِ، یہِ چھُنہٕ أمِس مول، تِکیٛازِ مٲلِس آسہِ کورِ ہُنٛد ناو، ہے، کم سے کم آسٮ۪س کورِ ہُنٛد ناو پتہ۔ یُتھُے مےٚ أمِس زیادٕ زور کوٚر نا، مےٚ ووٚنمَس، مےٚ وَن برابر، ژٕ کیٛاہ واتَکھ أمِس؟ دوٚپُن، مولوی صٲب، دراصل حض چھُ أمۍ سُنٛد مول تہٕ بہٕ کران یِکوَٹَے بِزنِس۔ وۄنۍ اوٚن مےٚ پتہٕ کورِ مول بُلٲیِتھ۔ مےٚ دوٚپمَس، ژٕ چھُکھا رِشتہٕ کران کِنہٕ ژٕ چھُکھ بِزنِس کران؟ دوٚپُن، نہ حض مولوی صٲب، رِشتہٕ۔ مےٚ دوٚپمَس، رِشتہٕ کر تِتھ پٲٹھۍ، یِتھ پٲٹھۍ بیان کوٚرُے رسول اللہ صلی اللہ علیہ وسلم۔ مےٚ دوٚپمَس، یہِ چھُے ژےٚ یار، یہِ چھُے ژےٚ دوست، یہِ چھُے ژےٚ کارٕبٲرۍ نفر۔ یوٚتَتھ چھُے ژےٚ نکاح وَنان، ژٕ روز أمِس پانے یَتھ جایہِ، ژٕ چھُکھ وُرِ پٮ۪ٹھ بِہِتھ۔ ژےٚ چھُے باسان، مےٚ چھِ کاکد نکاح أنۍمٕتۍ درٛوٚگۍ تہٕ گٔے کامیٲبی۔ مےٚ چھُ مولوی صٲب ووٚنمُت واریاہ بوٚڑ تہٕ یہِ گٔے کامیٲبی۔ کامیٲبی چھِ فاظفر بذات الدین۔ کامیٲبی چھُ بس دیٖن۔ اسہِ ییٚمہِ ساتن تہِ مُصیبت ووت، اللہ بچٲیِن، اسہِ ییٚمہِ ساتن تہِ پریشٲنی وٲژ، أسۍ چھِ تَمہِ ساتن رجوع کران کٔمِس کُن؟ اللہ تعالیٰ ہس کُن۔ مگر ییٚلہِ خوشی آسہِ، تَمہِ ساتن چھُنہ یہِ پیٚٹھِم وٕچھان اسہِ۔ رۄب اوس کالہٕ تہِ، رۄب چھُ وٕنکیٚنس، رۄب آسہِ پگاہ تہِ۔ کالہٕ نہٕ یادٕے، دۄہس نہٕ یادٕے۔ ییٚلہِ وۄنۍ اَسہِ بٮ۪مار وینٹِلیٹرس کھوٚت، وۄنۍ چھِ أسۍ وَنان، رۄبا، وۄنۍ بخشُس۔ رۄب چھُے وَنان، کالہٕ تہِ اوسُس بٕے، کالہٕ تہِ اوسُے بٕے، ییٚلہِ یہِ بٮ۪مار ٹھیٖک اوسُے، ژےٚ پوتھس نہٕ بہٕ یاد۔ رۄبن فرمایا، فاذکرونی اذکرکم۔ آپ لوگوں نے یاد ہی نہیں کیا، میں کیسے یاد کروں؟ تۄہہِ نے بہٕ یادٕے تھووُس نہٕ، تۄہہِ نے مےٚ مدتھٕے کوٚروٕ نہٕ، بہٕ کِتھ پٲٹھۍ کرو تۄہہِ مدد؟ یِم تہِ سٲنۍ عزیٖز یَتھ جایہِ چھِ، کوٗشِش کٔرِو میانیو عزیٖزو، نکاح چھُ کٔشیٖرِ منٛز گژھان واریاہ۔ دَپان یَتھ سوسایٹی پٮ۪ٹھ چھِ ترٛٮ۪ن محکمَن زیادٕ نظر۔ کٔژَن؟ ییٚتہِ کِس سیر باغ کِس کَتہِ آسہِ پَتہ ہُتھ لَس جَنَس منٛز کیٛاہ چھُ کٔدلہٕ اَپارِ گژھان؟ یِمَن کَتہِ آسہِ پَے؟ یِمَن کَتہِ آسہِ پَتہ پانٛپر کیٛاہ گوٚو؟ یِمَن کَتہِ آسہِ پَتہ اونٛتہِ پور کیٛاہ گوٚو؟ یِمَن کَتہِ آسہِ پَتہ نوگام کیٛاہ گوٚو؟ مگر یَتھ سوسایٹی پٮ۪ٹھ چھِ ترٛٮ۪ن نفرَن زیادٕ نظر، ترٛٮ۪ن محکمَن۔ کٔژَن؟ ترٛٮ۪ن۔ گۄڈٕنیُک محکمہٕ چھُ یِمن اکھ مخصوٗص یوٗنِفارم آسان چھُ، یِم تُہۍ کالہٕ پگاہ چھِو وٕچھان، سمجھ آوا؟ ہے، وۄنۍ ما چھِ مےٚ ناو وننٕچ ضروٗرت؟ یِمن یِم ستارک وِتارک چھِ آسان فِکرِ پٮ۪ٹھ، وۄنۍ تورا فِکرِ؟ نمبر 2، یِمن کرٛہُن کوٹ چھُ لٲگِتھ آسان، تِم کم حض گٔے؟ ہاں؟ وکیٖل، ایڈوکیٹ، تِمن تہِ گٔے سوسایٹی پٮ۪ٹھ کٲفی نظر، تِکیازِ لڑان چھِ تِمے۔ نمبر 3، تِم گٔے وقتٕکۍ علماء تہٕ مفتیانِ کرام، یِہنٛدٮ۪ن ٹیبلن پٮ۪ٹھ کالہٕ تہِ اکھ کیس، پگاہ تہِ بیٛاکھ کیس۔ جاوید صٲبس پزِ، أمِس حض سجاد صٲبس پزِ کوٗشِش کرٕنۍ، یتھ نکاحس منٛز گژھِ مےٚ کامیٲبی دیُن اللہ جل وعلا۔ نتہٕ چھُنہٕ یہِ دوٗر کی بات کینٛہہ، ییٚمِس کورِ کرِ وُنی یہِ مول رۄخصت، مگر یہِ کرِ أمِس رۄخصت یہِ زٲنِتھ، میانہِ کورِ گوٚژھ أمۍ سٕے بچس سۭتۍ آباد کرُن وۄنۍ رۄبِ ذوالجلال۔ یِمن گوٚژھ پانہٕ ؤنۍ ماے تہٕ محبت دیُن۔ تی چھا حظ مقصد، عبدالرشید صٲب؟ تی چھُنا مقصد؟ مگر تُہۍ کیٛاہ چھِو تیٚلہِ تتھ نکاحس ونان، ییٚمہِ نکاح پتہٕ ستہِ دۄہہِ بعد آیہِ کورِ مٲلِس کوٗر واپس، بیٚیہِ پرمِننٹ؟ وۄنۍ کوٗتاہ کال درٛاو تتھ؟ تتہِ آسہِ نا مولوی صٲبن واز پوٚرمُت کینٛہہ، تتہِ آسہِ نا سال کھٮ۪ن والیو سال کھٮ۪ومُت کینٛہہ، تتہِ آسہِ نا بانگڑا کرن والیو بانگڑا کوٚرمُت کینٛہہ، مگر یُس وۄنۍ مُصیبت ووت، یۄس پریشٲنی وٲژ، سُہ چھُ أمۍ سٕے مٲلِس بھُگتٕنۍ۔ سُہ چھُ أمۍ سٕے مٲلِس بھُگتٕنۍ، سُہ چھُ أمۍ سٕے بچس بھُگتٕنۍ۔ پتہٕ چھُ آسان، یارو چھُ آسان یارٲنی نِبٲومٕژ، مگر پتہٕ یُس مُصیبتس منٛز چھُ پتہٕ سۭتۍ آسان، میانیو عزیٖزو بُزرگو، کوٗشِش کٔرِو یِم نکاح بنٲیِو کامیاب۔ بناوا انشاءاللہ؟ ییٚتہِ یور ییٚمِس تہِ نکاح آسہِ، سُہ کرِ کامیاب بناونٕچ کوٗشِش۔ وۄنۍ ییٚمۍ تہِ کامیاب بناونٕچ کوٗشِش کٔر، سُہ روٗزِو مگر تیار مینٹلی، تٔمِس یِن نہٕ پوشہٕ مال ترٛاونہٕ۔ نبی کریم صلی اللہ علیہ وسلم گٔے نا طائف، تتہِ دِژٕکھ دعوت، پٔرِو لا الہ الا اللہ۔ تِمو کیٛاہ کوٚر؟ تِمو لگایہِ تور کنہِ پیغمبر کریم صلی اللہ علیہ وسلم۔ حق ونن وول، پوٚز ونن وول، أمِس کرِ نہٕ زٕہٕنۍ کانٛہہ ایپرِشیٹ تہٕ حوصلہٕ افزٲیی۔ أمِس چھِ پامہٕ بوزنہِ، أمِس چھِ طعنہٕ بوزنہِ۔ اگر تۄہہِ منٛز کانٛہہ پگاہ وۄتھِ نا، بہٕ حظ کرٕ مختصر خانٛدر وۄنۍ، مےٚ نہ حظ چھُنہٕ زیادٕ وۄنۍ زیٹھُن کینٛہہ۔ پتہٕ ونن أمِس وۄپر نہٕ پنٕنۍ، دپنس، "تہٕ حظ کیٛاہ لوگُتھ ژےٚ وۄنۍ مختصر کرُن، تنہٕ پٮ۪ٹھ ووتُے خلقن ہُنٛد کھٮ۪وان۔" یی وننس سا کِنہٕ نہٕ؟ مگر اگر یتھ مجمس منٛز رۄب أکسٕے ہدایت کرِ، سُہ چھُ یِم کامیٲبی خٲطرٕ کٲفی انشاءاللہ۔ تِکیٛازِ پٔتمہِ لٹہِ تہِ اوس أکِس سٲنِس عزیٖزس نکاح، تٔمۍ ٲسۍ گٔنٛڈمٕتۍ دۄہ 2024 منٛز، دۄہ چھِ گٔنٛڈمٕتۍ 2027 خٲطرٕ۔ کٔژ ؤری منٛز؟ 2 ؤری۔ أمِس عزیٖزس ووٚن، "یہِ کیٛاہ دٔلیٖل؟" دوٚپُن، "نہ حظ، مےٚ لگہِ واریاہ ٹایم تیٲری کرنس، تِکیٛازِ مےٚ چھُ نیٚبرِمٮ۪ن مُلکن منٛز تہِ پرٛژھُن۔" یوٗتاہ چھُ بوٚڑ تٲجِر، یوٗتاہ چھُ بوٚڑ لَسُن بَسُن، مگر ییٚلہِ أمۍ مسجد منٛز خطبہ نکاح بوٗز، یہِ اوس آمُت بیٚکِس مہراز سۭتۍ دوس بٔنِتھ۔ أمِس لٔڑکَس تہِ باسیٛاو کہِ زیادٕ زیٹھنَس منٛز چھُنہٕ خٲر کینٛہہ۔ خطبہ نکاح مسجد منٛز بوٗزِتھ چھُ یِہوٚے لٔڑکہٕ وَنان، دَپان، "پَتہٕ حظ کوٚر مےٚ ترٛیٚیی رِتۍ رۄخصتی۔" کٔژِ رِتۍ؟ ترٛیٚیی رِتۍ۔ مےٚ باسان، سُہ چھُ سانہِ خٲطرٕ کٲفی تہٕ شٲفی۔ کوٗشِش کٔرِو میانیو عزیٖزو کامیاب بناونَس۔ وۄنۍ کَمہِ سۭتۍ گژھو کامیاب؟ اللہ تعالیٰ سُنٛد یہِ دیٖن، اکھ اللہ تعالیٰ سٕنٛز فرما بردٲری، بیٚیہِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚتہِ چھِ نکاح عبادت، اَمہِ سۭتۍ چھُ نصف دیٖن گژھان مُکمل۔ نٮ۪ماز چھِ فرض، تہٕ نٮ۪مازِ متعلق فرمو نبی کریم صلی اللہ علیہ وسلم، یہِ چھِ میانٮ۪ن چشمن ہٕنٛز ٹھنڈک۔ عظیٖم عبادت چھےٚ نا؟ روز، یُس روزدار روزِ، اللہ تعالیٰ چھُس پٔتمٮ۪ن گُناہن کران معاف، مغفرت۔ عظیٖم عبادت چھےٚ نا؟ زکوٰۃ، یُس پننِس مالس زکوٰۃ دی، رۄب چھُس مالس کران برکت۔ عظیٖم عبادت چھےٚ نا؟ حج، ییٚمۍ حج کوٚر اصل پٲٹھۍ، کانٛہہ غلطی کٔرٕن نہٕ کینٛہہ، سُہ چھُ تورٕ یِوان تیُتھُے، رجع کیوم ولدته امه، سُہ چھُ تورٕ یِوان تیُتھُے زن چھُ ماجہِ آسان زامُت نوٚو۔ عظیٖم عبادت چھےٚ نا؟ مگر نصف دیٖن چھُنہٕ مُکمل۔ اگر نصف دیٖن سانٮ۪ن عزیٖزن مُکمل گژھِ، سُہ چھُ گژھان کَمہِ سۭتۍ؟ سُہ چھُ گژھان یہِ نکاح سۭتۍ۔ وۄنۍ اگر آز کانٛہہ عزیٖز چھُنہ وَنان کٲنٛسہِ مٲلِس پنٛنِس، "ہے، نیٚبرٕ کِنۍ چھِنہٕ حالت صحیح کینٛہہ، نیٚبرٕ کِنۍ چھُنہٕ اَمُن کینٛہہ، نیٚبرٕ کِنۍ چھُ فتنہٕ کٲفی، مےٚ کر تہٕ نکاح۔" أمِس چھُ مول دَپان، "ژےٚ چھے نہٕ شرم تہِ یِوان، ژٕ کِتھ پٲٹھۍ چھُکھ مےٚ وَنان مےٚ کر نکاح؟ ژٕ نَے چھُکھ نہٕ 10 پونٛسہٕ زینان۔" مگر ییٚلہِ یِہوٚے نیٚچوٗ أمۍ سٕے مٲلِس پتہٕ کانٛہہ سُہ کانٛڈ کران چھُ، پتہٕ چھُ مٲلِس گژھان ہمیشہِ کے لیے گردن بۄن۔ توے فرمووُکھ، بچہِ گوٚو بالغ، بچی گٔے بالغ، یِہنٛدِ رشتُک کٔرزِ سَنٛز۔ اَمہِ سۭتۍ گژھِ نصف دیٖن یِمن مُکمل۔ اگر تُہۍ حجٕچ کتھ کٔرِو، ییٚتہِ آسن واریاہ یِمو حج کوٚرمُت، یہِ آسہِ۔ کٔمۍ کٔمۍ چھُ ییٚتہِ حج کوٚرمُت؟ ماشاء اللہ۔ کوٚرمُت چھا کٲنٛسہِ؟ اگر نہٕ کٲنٛسے چھُ کوٚرمُت، کائناتُک رۄب کٔرِن سُہ نعمت یتھ مجمس عطا، یِمن کٔرِن تِم وسٲیِل عطا تاکہِ تُہۍ کٔرِو سٲری زیارت حج بیت اللہ۔ اسہِ پٮ۪ٹھ اوس اللہ تعالیٰ سُنٛد کٲفی زیادٕ فضل تہٕ عنایت تہٕ کرم۔ اگر بہٕ پنٕنۍ تۄہہِ ذٲتی ونہٕ، مےٚ چھِ ٲٹھ حج وُنِس تام کٔرمٕتۍ، الحمدللہ۔ مےٚ چھِ 60 عمرہ کٔرمٕتۍ وُنِس تام۔ مگر نصف دیٖن اگر مےٚ مُکمل گوٚو، سُہ کَمہِ سۭتۍ؟ سُہ چھُ نکاح سۭتۍ، بس۔ امہِ ورٲے گژھِ نہٕ نصف دیٖن مُکمل کینٛہہ۔ یُس وُنہِ باقٕے نصف بچو، تتھ منٛز کھوٗژزیو ذاتِ ذوالجلال حضرت اللہ جل شانہ۔ بہٕ کرٕ محترم سجاد صٲبس عرض کہِ یتھ نکاحس منٛز اگر ژےٚ سکوٗن ضروٗرت چھُ تہٕ اطمینان ضروٗرت چھُ، أمِس پننہِ گرٕ واجنہِ سۭتۍ کٔرزِ وُنہِ ییٚتہِ یور رٕژر تہٕ خٲر کرنٕچ کوٗشش۔ دۄن بٲژن ہُنٛد اکھ أکۍ سُنٛد ژھوٚٹ کھیوٚن، یہِ چھا جٲیز کِنہٕ ناجٲیز؟ ییٚتہِ کٔمِس کٔمِس چھُ نکاح کٔرِتھ؟ سارنٕے چھُنا؟ ماشاء اللہ۔ یِمن یِمن نکاح کٔرِتھ، نکاح ونان، نکاحس منٛز چھُ سکوٗن، اطمینان تہٕ آرام۔ تَلہٕ حظ یِمن یِمن ییٚتہِ لَسجَن نکاح کٔرِتھ چھُ، تۄہہِ چھُوا سارنٕے سکوٗن؟ سکوٗن چھا؟ ہے، لَسجَنہٕ کیٛاہ چھِ خاموشی؟ سکوٗن چھا؟ الحمدللہ۔ ییٚمِس ییٚمِس سکوٗن، سُہ ؤنۍزیو الحمد۔ أڑۍ چھِ مےٚ وَنان، ہے، انشاءاللہ حظ چھُ سکوٗنٕے۔ ہے، یہِ سُہ معنی گوٚو کہِ اہن حظ، رۄب ییٚلہِ ویٚژھِ تیٚلہِ آسہِ سکوٗنٕے، نَتہٕ چھُ ناو یَپاری۔ نہ، تہِ گژھِ نہٕ آسُن کینٛہہ۔ نکاح چھُ واقعی سکوٗن، تیٚلہِ چھُ مگر سکوٗن سان زندگی گُزارٕنۍ۔ بہٕ چھُس، تۄہہِ ما آسِوٕ سوشل میٖڈیا تھرٛوٗ بوٗزمُت، پٔتمہِ لٹہِ تہِ پوٚر مےٚ خطبہ نکاح۔ مےٚ چھُ عادت، بہٕ چھُس لوٗکن سۭتۍ ہم کلام گژھان۔ مےٚ یُتھُے اتھ مجمس منٛز ووٚن، تِکیازِ یہِ تہِ اوس ٹینٹسٕے منٛز نکاح، مگر ٹینٹس اوس یِمو منٛزباگ ترٛوومُت پردٕ۔ پردس ہُمہِ اندٕ آسہٕ مستوٗرات، ییٚمہِ اندٕ کٕم ٲسۍ؟ مرد۔ ٹینٹ اوس فُل۔ مےٚ ووٚن اتھ سٲرسٕے ٹینٹس منٛز مردن، مےٚ دوٚپُس، ہے، تۄہہِ چھُوا سکوٗن؟ مےٚ چھُ بوٚڑ، سُہ چھُ میادُک ڈاکٹر، وۄنۍ ہٮ۪مہٕ نہٕ بہٕ ناو کینٛہہ، نتہٕ یی مےٚ صُبحس سُہ گرٕ۔ یہِ حظ یہِ، یُس یہِ ڈاکٹر چھُ، میادُک ڈاکٹر، بڑٕ عظیٖم ڈاکٹر، یہِ چھُ مےٚ یتھ جایہِ بِہِتھ۔ یُتھُے مےٚ ووٚن نا مردن، تۄہہِ چھُوا سکوٗن؟ ڈاکٹر صٲبن ووٚن، دوٚپُن، کمٕے پہم چھُ۔ کیٛاہ ووٚنُن؟ دوٚپُن، کمٕے پہم۔ أمۍ سٕنٛز آواز درٛاے مایکہِ مٔنٛزۍ۔ اپارِ ٲس أمِس کۄس بوزان؟ گرٕ واجِنۍ۔ مےٚ دوٚپمَس، ڈاکٹر صٲب، یہِ چھِ ژےٚ تہٕ بیٚیہِ چانہِ خاندانہِ، مےٚ وٲلۍ زَن ژٕ اتھ منٛز کینٛہہ۔ کُنہِ ساتن چھُ انسان دپان، حظ، أسۍ ہے نکاح کران اطمینان موٗجوٗب، سکوٗن موٗجوٗب، یہِ سکوٗن گژھان کوٚت؟ یہِ اطمینان تہٕ چین کیازِ راوان 10 دُہۍ بعد؟ یہِ کیازِ گژھان رٮ۪تھ بعد غٲبٕے؟ یِمن دۄن بٲژن کیازِ گژھان لڑٲے 7 دُہۍ بعد، رٮ۪تھ بعد، 2 رٮ۪تۍ بعد چھِ شکایت یِوان، دپان، نہ حظ، زٕ بٲژ چھِ پانہٕ ؤنۍ لڑنٕچ کوٗشش کران۔ نکاح چھُ سکوٗن۔ یہِ سکوٗن اوس دِلہِ مُبارکس عطا کوٚرمُت حضرت اللہ جل شانہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ تِمن ٲس گرٕ واجِنۍ حضرت عائشہ صدیقہ رضی اللہ عنہا۔ تِمن دۄن بٲژن کیُتھ سکوٗن اوس۔ اگر سانٮ۪ن ہمشیرن، اگر سانٮ۪ن یِمن بچین تہِ حضرت عائشہ سُنٛد ہیوٗ کردار آسہِ، خدیجۃ الکبریٰ سُنٛد ہیوٗ کردار آسہِ، حضرت حفصہ سُنٛد ہیوٗ کردار آسہِ، یِمن تہِ کرِ سکوٗن عطا حضرت اللہ جل شانہ۔ کائناتُک رب کٔرِن یِمن دۄن بچن تہِ عطا، أمِس سانہِ ہمشیرس تہِ کٔرِن سکوٗنٕچ زندگی عطا۔ یتھ مجمس منٛز چھُو تۄہہِ حق تہٕ فرض، حق تہٕ فرض کہِ ییٚمِس لڑکس اوس نکاح کرنہٕ وِزٮ۪ن مہر کرُن ادا، یُس یِمو وٕنکیٚنس الحمدللہ ادا۔ عبدالرشید صٲبن کوٚر اقرار، دوٚپُن، اہن حظ، یہِ چھُ سورُے وصوٗل۔ وۄنۍ یِمو اتھ تُل نا تھوٚد، تۄہہِ چھُو نکاح کٔرِتھ، تۄہہِ چھُوا مہر دیُتمُت گرِکٮ۪ن؟ مہر چھا دیُتمُت؟ آ، الحمدللہ۔ وۄنۍ چھُ دوٚیِم سوال، پتہٕ کٔمۍ کٔمۍ نیوٗ واپس؟ ییٚلہِ تہِ مےٚ کٔشیٖرِ منٛز یہِ کوسچن کوٚر نا، یوٗتاہ کال مےٚ یَتھ کٔشیٖرِ منٛز گوٚو، اَتھ دوٚیمِس کوسچنس پٮ۪ٹھ چھِ اکثر روزان خاموش۔ مگر بہٕ وَنہٕ تۄہہِ، اگر کٲنٛسہِ گرٕ واجنہِ چھُ مہر نیوٗمُت زبردستی، تٔمِس چھِ شریعت وَنان، مہر دیٖزِ تٔمِس واپس۔ تِکیٛازِ یہِ مہر چھُنہٕ لڑکہٕ سُنٛد حق کینٛہہ، یہِ مہر چھُ کٔمۍ سُنٛد؟ یہِ چھُ کورِ ہُنٛد حق۔ اگر یِہوٚے گرٕ واجِنۍ پننِس بٲژس پننہِ دِلچہِ خوشی سان یہِ مہر دی واپس، یا اَمہِ منٛز أڑہن یا کینٛژھا، سُہ چھُ أمِس خاندار سٕنٛدِ خٲطرٕ جٲیِز۔ ییٚلہِ سُہ اورَے دی، یورٕ چھِنہٕ زبردستی کرٕنۍ کینٛہہ۔ کائناتُک رب کرِ یِمن دۄنوٕنی کامیاب، یتھ مجمس تھٲیِن سلامت، تۄہہِ تہِ کٔرِن آباد رب کائنات۔ بہٕ کرٕ تۄہہِ دۄنوٕنی فریقن گُزٲرِش، یِم تُہۍ وعدٕ وٕنکیٚنس کٔرِو، وعدٕ گژھِ آسُن قولوا قولا سدیدا، سیوٚد تہٕ صاف۔ عبدالرشید صٲب بخشہِ وٕنکیٚنس پننہِ أمِس بچی، ییٚمِس بچس، یہِ گژھکھ ژٕ بخشُن کٔمہِ سۭتۍ؟ دِلہٕ سۭتۍ۔ یہِ سون محترم سجاد صٲب کرِ سٲنۍ ہمشیر قبوٗل پننِس نکاحس منٛز، یہِ تہِ گژھِ کرُن کٔمہِ سۭتۍ؟ 2 رٮ۪تۍ بعد تہٕ رٮ۪تھ بعد گژھن نہٕ لجنٕکۍ وَنٕنۍ، نہ حظ، أسۍ نے کۄپوور چھُنہٕ گژھٲنی۔ کۄپوارٕکۍ وَنان، نہ حظ، أسۍ نے چھِنہٕ یور گژھٲنی۔ پانہٕ ؤنۍ چھُ روزُن ماے تہٕ محبت سان۔ جامع سجاد صٲبس چھُ حق تہٕ فرض أمِس سانہِ بیٚنہِ سۭتۍ وۄنۍ ییٚتہِ یور رٕژر کرنس، خٲر کرنس، مِلن سٲری کرنس۔ یہِ کتاب النکاح چھُ واریاہ طویل۔ سجاد صٲبن تہِ آسہِ تعلیٖم پٔرمٕژ، أمۍ سانہِ ہمشیرن تہِ آسہِ تعلیٖم پٔرمٕژ۔ کم سے کم کٔرۍزیو کوٗشش، یتھ نکاحس متعلق پٔرۍزیو اکھ اکھ کتاب۔ پروا انشاءاللہ؟ تِکیازِ کٲشرو چھُ دیٖن تھوٚومُت سورُے نکھس کُمن۔ تُہۍ چھِوا اتھ سۭتۍ اتفاق کران؟ وۄنۍ چھا یتھ دورس منٛز مولوی زیادٕ کِنہٕ مُقتدی؟ یتھ دورس منٛز چھُ مولوی زیادٕ، چھُنہ؟ اوے چھُس نہٕ بہٕ پننِس پانس مولوی صٲب دِوان وننہٕ کٲنٛسہِ۔ تِکیازِ ییٚمۍ تہِ رٲتۍ زیٹھرو بیٚیہِ تھٲوٕن کلس پٮ۪ٹھ ٹوٗپۍ، أمِس چھُ کنڈکٹر تہِ ونان، "مولوی صٲب، دِ حظ کِراے۔" أمِس بِچارس چھُنہٕ قل هو اللہ احد تہِ صحیح کینٛہہ، مگر أمۍ چھُ سُنت پولمُت۔ مگر ییٚمۍ سفید کوٹ لوگ، ییٚمۍ سفید کوٹ لوگ، أمِس چھُنہٕ کٕہٕنۍ وَنان، "ڈاکٹر صٲب کَتہِ حظ اوسُکھ؟" وَنان سا کانٛہہ؟ ییٚمۍ کرٛہُن کوٹ لوگ، أمِس چھُنہٕ کٕہٕنۍ وَنان، "وکیٖل صٲب کَتہِ حظ اوسُکھ؟" مگر ییٚمۍ تہِ یہِ ریش زیٹھروو، بیٚیہِ تھٲوٕن کَلَس پٮ۪ٹھ ٹوٗپۍ، بیٚیہِ لوگُن قمیٖض یَزار، أمِس چھِ مسجد منٛز تہِ وَنان، "مولوی صٲب پَرناو کیٛاہ؟ نٮ۪ماز۔" اور تۄہہِ ما آسِوٕ بوٗزمُت، پٔتمہِ لَٹہِ کوٚرُکھ سٲنِس عزیٖزَس صُبحٲے فجرَس واریاہ زور، بِچارَس چھُنہٕ قل ہو اللہ احد ہیوٚر یاد کینٛہہ، مگر أمِس چھُ ریش زیوٗٹھ، سُہ چھُ واریاہ بوٚڑ تٲجِر، رۄب کٔرنَس تجارتَس برکت، سُہ چھُ دیٖنی کامٮ۪ن منٛز واریاہ پَنُن مال خرچاوان۔ یعنی أسۍ وَنو کہِ کٔشیٖرِ ہٕنٛدٮ۪ن یِم زَن بٔڑۍ بٔڑۍ بِزنِس مین چھِ، تِمَن منٛز سُہ اَکھ۔ فجرَس ژاو یہِ مسجد منٛز، اَمے دۄہ گوٚو اِمام صٲبَس لیٹ۔ دوٚپُن، "اَتہِ حظ چھِ یِم سٲری مُقتدی وٕچھان مے، تِکیٛازِ مےٚ چھُ ریش زیوٗٹھ۔ بہٕ چھُسکھ اَتھو تہٕ کھۄرو ہاوان، ہے، بہٕ نا چھُس نہٕ اِمام، بہٕ نا چھُس نہٕ مولوی صٲب کینٛہہ۔" دوٚپُن، یِم آیہِ مےٚ سٲری، دوٚپُکھ، "ہتہٕ حظ مولوی صٲب، چانہِ کھۄتہٕ کُس چھُ اَسہِ ییٚتہِ؟ پَکھ حظ پَرناو حظ نٮ۪ماز۔" دوٚپُن، وۄنۍ چھُس یہِ، دوٚپُن، یُتھُے مےٚ أکۍ نَرِ کٔر تھَپھ تہٕ کھولنَس ممبرَس پٮ۪ٹھ، سونٛچان چھُس یی، گۄڈٕنِچ رکٲژ یہِ پَرٕ تہٕ پَرٕ کیٛاہ؟ پیشن تہٕ دِگر یِہوے آسہِ، سُہ وۄتھِ ژھۄپہٕ کٔرِتھ، تَتھ کَرٕ ہا بہٕ کینٛژھا۔ مگر یہِ چھِنہ سۄ نٮ۪ماز یَتھ منٛز چھِ مےٚ قرأت کَرٕنۍ بَڑِ۔ دوٚپُن، یُتھُے مؤذِنَن تکبیٖر پوٚر، بہٕ چھُس مگر یی سونٛچان، گۄڈٕنِچ رکٲژ کیٛاہ پَرٕ؟ دوٚپُن، یُتھُے حظ مےٚ غیرِ المغضوب علیہم ولا الضالین کوٚر، اَتہِ آو نہٕ مےٚ کِہیٖنۍ ذہنَس منٛز، مےٚ پوٚر ڈائریکٹ قل ہو اللہ احد۔ دوٚپُن، دوٚیمہِ رکٲژ چھُ سونٛچان گۄڈٕنِکِس سجدَس منٛز، دوٚیمہِ رکٲژ پَرٕ کیٛاہ؟ اَتہِ بچے زٕے سوٗرٕ، یا سورہ فلق نتہٕ سورہ ناس۔ دوٚپُن، دوٚیمہِ رکٲژ پوٚر مےٚ سورہ ناس۔ یَتھ نٮ۪مازِ 15 مِنٹ اوس پَنُن مولوی صٲب دِوان، تَتھ دِتۍ تِم 2 مِنٹ، مگر زور کٕمو کوٚرہَس؟ کٕمو؟ یہِ ما کھوٚت پانہٕ بِچار؟ دوٚپُن، یُتھُے حظ مےٚ سلام پھِرِتھ مُقتدیٖن کُن بُتھ کوٚر، مےٚ وُچھ مُقتدیٖن بُتھِس پٮ۪ٹھ یوٗت شرارت، زَن چھُس بہٕ پانے کھوٚتمُت ممبرَس پٮ۪ٹھ۔ دوٚپُن، مےٚ دوٚپ، بہتر چھُ پان بچاوُن۔ دوٚپُن، بہٕ ووٚتھُس ژھۄپہٕ کٔرِتھ تھوٚد، بہٕ درٛاوُس ؤٹِس منٛز، مےٚ ہیوٚت پَنُن بوٗٹھ لاگُن، اورٕ ٲسۍ باقٕے لُکھ پَکان کوٚت؟ نٮ۪مازِ مسجد۔ دوٚپُن، یِم چھِ مےٚ وَنان، "ہے، ژٕ کوٚت درٛاکھ نٮ۪ماز پَرنہِ؟ ژےٚ چھےٚ نا نٮ۪ماز پَرٕنۍ؟" دوٚپُن، مےٚ دوٚپمَکھ، أنٛدرٕ کَنہِ مۄکلٲوٕکھ، یہِ ما وَنیکھ بہٕ یا مۄکلاونوہَس؟ تِکیٛازِ یَتھ دورَس منٛز ییٖتِس کالَس نہٕ تُہۍ پَرنٕچ کوٗشِش کٔرِو، تیٖتِس کالَس گژھو نہٕ أسۍ کامیاب۔ رۄب کٔرِن یَتھ رِشتَس تہِ کامیاب، تۄہہِ تہِ کٔرِن آباد رۄبِ ذوالجلال۔ بہٕ کَرٕ گُزٲرِش حظ، چوٗنٛکہِ وٕنکیٚنَس چھُ عشاہُک وقت، خۄفتن نمازِ ہُنٛد وقت۔ اللہ تعالیٰ کٔرِو تۄہہِ سارنٕے آباد تہِ، بیٚیہِ کٔرِو سارنٕے کامیاب و کامران تہِ۔ یَتھ مجمس منٛز چھُ اَسہِ وٕنکیٚنَس، آز چھُ چلان ربیع الآخرُک رٮ۪تھ۔ کُس رٮ۪تھ؟ ربیع الآخر۔ تہٕ ربیع الثانیُک یُس زن رٮ۪تھ چھُ، اَتھ رٮ۪تس منٛز چھُ نکاح کرُن جٲیز چھا؟ تہٕ محرمس منٛز جٲیز چھا؟ محرمس منٛز چھُ نکاح کرُن جٲیز۔ پرٛٮ۪تھ کُنہِ رٮ۪تس منٛز چھُ نکاح کرُن جٲیز۔ خٲلی چھُنہٕ اَکہِ وقتہٕ نکاح کرُن جٲیز کینٛہہ۔ سُہ گوٚو تیٚلہِ، ییٚلہِ انسانس احرام لٲگِتھ آسہِ۔ حالت احرامس منٛز چھُ نکاح کرُن جٲیز کینٛہہ۔ باقین چھُ تمام دۄہن منٛز نکاح کرُن جٲیز۔ یِم رٮ۪تھ کٔمۍ بنٲے؟ اللہ تعالیٰ۔ یِم ہفتہٕ کٔمۍ بنٲے؟ یِم دۄہ کٔمۍ بنٲے؟ مگر مےٚ چھُنہٕ سمجھی یِوان سانٮ۪ن یِمن ہمشیرن تہٕ ماجن کیٛاہ گوٚو تہٕ مردن کیٛاہ گوٚو۔ ییٚلہِ دۄہ چھِ گنٛڈان، آز چھِ تٲریٖخ 19، تۄہہِ چھُو کوٚرمُت مُقرر 18 تہٕ 19 مثلاً۔ أتی چھِ سٲنۍ موج وۄتھان، دَپان، "نہ، گۄڈٕ وٕچھٕ نا بہٕ یہِ 18 تہٕ 19 چھا ٹھیٖک کِنہٕ نہ؟ رۄب سُنٛد بنوومُت آسیا نا ٹھیٖک؟ رۄب سُنٛد بنوومُت آسیا غلط؟" اور یُس وۄنۍ شخص یہِ وَنہِ، "نہ، بٹوار چھُ مےٚ باسان غلطٕے، تُہۍ کٔرِو آتھوار، نعوذ باللہ، تُہۍ کٔرِو ژٔنٛدٕروار"، سُہ چھُ رۄب سٕنٛدِس بنٲومٕتِس کران چیلنج۔ یہِ چھا صحیح کِنہٕ یہِ چھُ غلط؟ یِہوٚے حالت چھِ وٕنکیٚنَس سارنٕے کہِ نہ حظ، گۄڈٕ وٕچھناوو أسۍ یِم دۄہ۔ غیر مسلم چھِ وٕچھان کُنڈلی۔ اور کٲشرِ لوگ وٕچھُن وۄنۍ کیٛاہ تامَتھ ستارٕ باغٕے۔ دوٚپُن، أسۍ وٕچھو بچہِ رلنا پانہٕ ؤنۍ۔ رلان چھِ یِم یہِ رشتہٕ سۭتی۔ رلن یِم صحیح عقدٕ سۭتۍ، تیٚلہِ کرٮ۪کھ اللہ تعالیٰ۔ توہم پرستی نِش بچٲیِو پنُن پان۔ توہم پرستی چھِنہٕ کرٕنۍ کینٛہہ۔ ییٚتہِ چھِ واریاہن لوٗکن یی وُنہِ تہِ تصور و خیال۔ نبی صلی اللہ علیہ وسلم فرمو، "الطہور شطر الایمان"۔ صفٲیی کیٛاہ چھِ؟ دۄہلہِ کِنہٕ رٲتۍ کیُتھ تہِ؟ ہاں؟ یِم نم تُلٕنۍ، یہِ چھِ گندگی۔ اتھ کیٛاہ چھُ نمن کرُن؟ یِم چھِ تُلٕنۍ، یہِ چھُ صاف کرُن۔ اگر نہٕ کٲنٛسہِ ماجہِ چھِ نیٚچوۍ تُلمٕتۍ نم کینٛہہ، اگر نہٕ کٲنٛسہِ مٲلِس چھِ کورِ تُلمٕتۍ نم کینٛہہ 2 رٮ۪تن کِہیٖنۍ، سُہ چھا گُناہن منٛز کِنہٕ ثوابن منٛز؟ سُہ چھُنہ گُناہن منٛز۔ وۄنۍ اگر اللہ تعالیٰ ہن تٔمِس ہدایت کوٚر نم تُلنُک، یہِ نیٚچوٗ چھُ ماجہِ وَنان، "موجی، اَتہِ دِ تہٕ نیل کٹر بہٕ تُلہٕ ہا"، مگر اَمہِ ساتَن چھُ خۄفتن پوٚرمُت۔ أمِس چھِ موج وَنان، "نا گوٚبرا، وٕنکیٚنَس نم تُلُن چھی؟" موجی، یہِ چھُ پٔتمٮ۪ن 2 رٮ۪تن منٛز گُناہنٕے منٛز، یہِ کَتہِ اوسُے ثوابن منٛز؟ یہِ چھُ ذہنن منٛز اَسہِ نہ حظ شام پتہٕ، یہِ نہ حظ ہٮ۪کو نہٕ، صفٲیی چھِ نصفِ ایمان۔ اور اَڑٮ۪ن چھُ کُنہِ ساتَن گرِ نٮ۪بر نیٖرتھٕے بیٲر پکان برونٛٹھ کُن، دَپان، "نہ، وۄنۍ پھیرو۔" امہِ توہم پرستی نِش بٔچِو۔ نکاحس منٛز کٔرِو بھروسہٕ ذاتِ ذوالجلالِ حضرت اللہ، رۄب کَرِوٕ کامیاب۔ بہٕ کرٕ، تۄہہِ چھا بٔچی پرٛژھمُت؟ تَمہِ ساتہٕ کُس اوس تَتھ تَلَس کاکد دٔے کُنُے؟ تَمہِ ساتہٕ کُس اوس تَتھ؟ گواہ ٲسیا تٔتی؟ ژٕ اوسکھ حض تٔتی گواہ؟ تُہۍ ٲسِو حض تٔتی؟ الحمدللہ۔ محترم عبدالرشید میٖر صٲب، یۄس یہِ شاہزیہ رشید چھِ نا، أمۍ سُنٛد نکاح چھُ سپدان سجاد احمد لون صٲبس سۭتۍ۔ بہٕ وَنہٕ تۄہہِ، یۄس یہِ بٔچی چھِ، أمِس ؤنۍ زِ، محترم سجاد صٲبس تہِ وَنہٕ بہٕ، تۄہہِ دۄنوٕنی بٲژن چھُ گۄڈٕ حق اللہ تعالیٰ سُنٛد، پتہٕ چھُو تۄہہِ اکھ أکۍ سُنٛد۔ وۄنۍ ؤنِو تُہۍ، اللہ تعالیٰ سُنٛد حق کیٛاہ چھُ اَسہِ دۄن بٲژن، بلکہِ اَسہِ سارنٕے؟ رۄب سُنٛد حق چھُ سارنٕے بنٛدن، أسۍ سمجھون رۄب وحدہ، تٔمِس سۭتۍ ٹھہراوُن نہٕ شریٖک کینٛہہ۔ اور رۄب پرٛزناوُن گوٚو یی کہِ اللہ تعالیٰ چھُ زانُن معبوٗدِ برحق۔ ییٚمۍ نہٕ 30 ؤرین رۄب پرٛزنوو کینٛہہ، تُہۍ تھٲیوا تِمن نِش اُمید کہِ سُہ پرٛزنایہِ خاندارنہِ؟ تُہۍ تھٲیوا تِمن نِش اُمید سُہ خاندارنہِ پرٛزنایہِ کٔمِس؟ خاندارس۔ گۄڈٕ چھُ کٔمۍ سُنٛد حق پالُن؟ اللہ تعالیٰ سُنٛد، تیٚلہِ کَرٮ۪کھ کامیاب۔ بہٕ کَرٕ محترم عبدالرشید صٲبس گُزٲرِش، أمِس بٔچی ؤنۍ زِ اگر کامیاب چھُ رِشتس منٛز گژھُن، نٮ۪ماز ترٛٲیزِ نہٕ کینٛہہ۔ نٮ۪ماز ترٛٲیزٮ۪ن کینٛہہ۔ نٮ۪مازن پانٛژن چھِ رٲچھ، رمضان چٮ۪ن روزن تھاوان چھا؟ رمضان چہِ روزٕ چھا بران؟ اور پننِس عزتس چھس ییٚتہِ یور کرٕنۍ حفاظت۔ اور ساروی کھۄتہٕ بوٚڑ چیٖز، یہِ نکاح کٔرِتھ، ایجاب و قبوٗل کٔرِتھ، أمِس چھُ ییٚمِس پننِس بٲژس روزُن تابع تہٕ فرما بردار۔ کرِ انشاءاللہ؟ یہِ تہِ بٲژ پننہِ خاندارنہِ جٲیز ونہِ، تہِ چھُ خاندارنہِ مانُن۔ اگر خاندارنہِ کُنہِ ساتن کانٛہہ، خاندارن کانٛہہ غلط کٲم ووٚننس، خاندارنہِ چھُنہٕ مانُن کینٛہہ۔ ییٚلہِ یِم فرما بردار روزُن، اللہ تعالیٰ کرِ کامیاب۔ خاندارِنۍ گٔے سۄے، ییٚمِس کُن خاندار وٕچھتٕے خۄش آسہِ گژھان۔ خاندارِنۍ گٔے سۄے، ییٚمِس خاندار حُکُم کرِ، سُہ آسہِ مانان۔ خاندارِنۍ گٔے نہٕ سُہ، یۄس خاندارس روب کرِ۔ خاندارِنۍ گٔے نہٕ سُہ، یۄس خاندارس واپس وۄتھِ۔ پتہٕ چھِ دپان خاندارنہِ، أسۍ ٲسۍ مذاق کران۔ نہ، مذاق چھُنہٕ چلان کینٛہہ۔ یِمن چھِ فرما بردٲری کرٕنۍ۔ اور یتھ پُرفتن دورس منٛز چھُنہٕ صبر، نہ چھُ لڑکنٕے تہٕ نہ چھُ کورٮ۪ن۔ ییٚتہِ چھِ یِم بُزرگ تہِ ماشاءاللہ بِہِتھ، یِمن 40 ؤری، 50 ؤری نِکن گٔے۔ ییٚلہِ برونٛٹھ کالہِ ٲس نا دۄن بٲژن سُہ پانہٕ ؤنۍ گژھان کُنہِ ساتن نا لڑٲے، پتہٕ ٲس یہِ خاندارِنۍ ژلان، گژھان کوٚت ٲس یہِ؟ یہِ ٲس گژھان مالیُن، مٲلِس ماجہِ نِش ٲس نا گژھان۔ آز کتہِ چھُ یہِ مالیُن تہِ گژھٲنی؟ سُہ وقت مۄکلیو، یِنہٕ تۄہہِ یِم خاندارن شک آسِوٕ، یِم چھِ مالیُن گژھان۔ ییٚلہِ خاندار معموٗلی چھُ روب کران پننہِ گرٕ واجنہِ، خاندارنہِ چھُنہٕ صبرٕے، أمِس چھُنہٕ برداشٕے۔ یہِ چھُ مالیُن گژھنہٕ برونٛٹھٕے یوٗ ٹٔرٕن نِوان، یہِ چھُ کورٹس منٛز آسان ججس بٕتھِ کنٮ۪تھ وٲژمٕژ، مےٚ حض کوٚر خاندارن یِتھ پٲٹھۍ۔ یِم رِشتہٕ پکنہ برونٛٹھ؟ نہ، یِم چھِنہٕ کامیاب کینٛہہ۔ ییٚمِس لڑکس چھُ حق تہٕ فرض مہر ادا کرُن، أمِس لڑکس چھُ وُنہِ ییٚتہِ یور أمِس سانہِ بیٚنہِ سۭتۍ بودٕ باش سان، پیارٕ سان، محبت سان، مایہِ سان کتھ کرٕنۍ، غضب نہٕ کینٛہہ، شرارت نہٕ کینٛہہ، لڑٲے نہٕ کینٛہہ، معموٗلی معموٗلی کتھن پٮ۪ٹھ گژھن نہٕ فساد بناوٕنۍ کینٛہہ۔ دپان کٲشِرۍ، دۄن بٲژن ہٕنٛز لڑٲے گٔے وہرٲژ ہُنٛد روٗد، تہٕ سُہ وہرٲژ ہُنٛد روٗد ژایو اوترٕ گرن منٛز۔ تۄہہِ چھا تی باسان یہِ چھُ وہرٲژ ہُنٛد روٗد؟ تی حض؟ یِم گۄڈٕنِکۍ پورُک سامان کھاجا کتھ منٛز؟ دوٚیمِس پورس منٛز۔ آز چھُنہٕ سُہ وہرٲژ ہُنٛد روٗد کینٛہہ۔ میانیو عزیٖزو شفیٖقو، وہرٲژ ہُنٛد روٗد وُچھ مےٚ کٔشیٖرِ منٛزٕے یوتن۔ ییٖتہن مُلکن منٛز بہٕ گوس، مےٚ چھُنہٕ کُنہِ جایہِ وہرٲژ ہُنٛد روٗد وُچھمُت۔ مگر اگر آز سمجھِ سون کٲشُر بوے کہِ نہ حض دۄن بٲژن چھِ لڑٲے، وہرٲژ ہُنٛد روٗد وَلہٕ گژھِ ٹھیٖک، نہ، تِکیازِ دۄنوٕنی بٲژن چھُنہٕ صبر۔ لہذا پانہٕ ؤنۍ چھُ روزُن محبت سان، مایہِ سان۔ یِمو یِمو نکاح کوٚرمُت، تِم تہِ روزن مایہِ تہٕ محبت سان۔ کائناتُک رب کرِ کامیاب۔ کروا عمل انشاءاللہ؟ اللہ تعالیٰ کرِ یتھ مجمس تہِ کامیاب۔ بہٕ کرٕ گُزٲرِش محترم عبدالرشید صٲبس، بسم اللہ والحمدللہ۔ آز چھِ آتھوار، 20 مِنٹہِ پٮ۪ٹھ 6 لٔج اَسہِ خۄطبہٕ نِکٕچ کاروٲیی، اور آز چھُ 19 اکتوبر 2025، أسۍ چھِ عبدالرشید میٖر صٲبنِس گرس منٛز۔ تفصیٖل چھا صحیح کِنہٕ غلط؟ صحیح۔ یتھ مجمس منٛز چھُ نکاح گژھان سجاد احمد لون صٲبُن پننہِ بیٚنہِ سۭتۍ، ییٚمِس ناو چھُ شاہزیہ رشید بنتِ بالغہ عبدالرشید میٖر، یِم زن سیرِ باغ لسجن چھِ روزان۔ أمِس سانہِ بیٚنہِ چھُ ولی محترم عبدالرشید صٲبٕے، اور چانہِ بچی چھُو تۄہہِ گواہ چُنمٕتۍ، اکھ چھُ محمد صدیق میٖر صٲب تہٕ بیٚیہِ چھُ علی محمد گنایی صٲب، صحیح چھا؟ محترم عبدالرشید صٲب، شاہزیہ رشید بنتِ بالغہ عبدالرشید میٖر، أمۍ سُنٛد نکاح چھُ سپدان سجاد احمد لون ولد عبدالاحد، یِم زن گُلگام کپوارہ چھُ روزان۔ دۄن شاہدن ہٕنٛدِ موجودگی منٛز کیٛاہ تُہۍ چھِوا پننہِ بچی ہُنٛد نفس سجاد احمد لون صٲبنِس عقدس زوجیتس اندر بخشان بعوض مہر 10.5 لچھ رۄپیہِ بصورت زیورات؟ بخشان چھِوا؟ بخشان چھِوا؟ بخشان چھِوا؟ ماشاء اللہ۔ محترم عبدالرشید میٖر صٲب، شاہزیہ رشیدُن نکاح چھُ سپدان۔ سجاد احمد لون صٲبس سۭتۍ، دۄن شاہدن ہٕنٛدِ موجودگی منٛز، یہِ بیٚنہِ سٲنۍ تہِ چھےٚ پننہِ اجازتہٕ پنُن نفس ییٚمِس سجاد صٲبس بخشان، بعوض مہر 10.5 لچھ۔ تِم چھا بخشان؟ تِم چھا بخشان؟ تِم چھا حظ بخشان؟ الحمدللہ۔ بہٕ کرٕ گُزٲرِش محترم سجاد صٲبس، أمِس چھِنہٕ کٲنٛسہِ وکیٖل سٕنٛز ضروٗرت کینٛہہ، البتہ زٕ گواہ چھِس۔ اکھ چھُ جاوید احمد لون صٲب، کم چھِ اَسہِ؟ جاوید صٲب، تھٲیِو تشریٖف۔ بیٚیہِ چھُ جہانگیٖر احمد صٲب۔ محترم سجاد صٲب، چون نکاح چھُ سپدان سانہِ ہمشیرس سۭتۍ، ییٚمِس ناو چھُ شاہزیہ رشید بنت بالغہ عبدالرشید میٖر، یِم زن شیر باغ لجن چھِ روزان۔ دۄن شاہدن ہٕنٛدِ موجودگی منٛز، کیٛاہ تُہۍ تہِ چھِوا أمِس سانہِ بیٚنہِ ہُنٛد نفس پننِس عقدس، پننِس نکاحس تہٕ زوجیتس اندر قبوٗل کران؟ بعوض مہر 10.5 لچھ بصورت زیورات۔ قبوٗل چھِو حظ کران؟ قبوٗل چھِو حظ کران؟ قبوٗل چھِو حظ کران؟ الحمدللہ رب العالمين والعاقبة للمتقين والصلاة والسلام على سيد الأنبياء والمرسلين نبينا محمد وعلى آله وأصحابه أجمعين.